ییلی میٲنۍ عبادت خداوندِ قدوٗسس برونٛہہ کَنۍ ترٛاونہٕ یی، سُہ چھُ مٲہِرن ہُنٛد مٲہِر، سُہ چھُ احکم الحاکمین، تیُتھ مٲہِر چھا بیٚیہِ کانٛہہ؟ مےٚ دوٚپ مےٚ بَنایے قمیٖض آز پَنٕنۍ کِنۍ، بَنایے مےٚ وارارَس، مگر ییٚلہِ أکِس مٲہِرَس برونٛہہ کَنۍ یہِ قمیٖض آیہِ ترٛاونہٕ، أمۍ ژارِ تِم غلطی أمِس یِمن پٮ۪ٹھ نہٕ مےٚ نظر ٲس، یہِ گٔے رِجیکٹ یہِ قمیٖض مارکیٹ منٛز، یہِ گٔے رَد یہِ مارکیٹ منٛز قمیٖض۔ اگر میانہِ عملہٕ رۄپیہِ کایناتن لوج یہِ تۄہہِ بٔڑۍ وٕچھنہِ، مےٚ نے تو وضوٗ بَنایا اچھے طٔریٖقے سے، اگر رۄبن دوٚپُن توٚگُے نہٕ بَناونٕے، ییٚمہِ آیہِ اوسُے بَناوُن، مےٚ نے تو سجدے کیے اچھے طٔریٖقے سے، اگر خۄدایَن ووٚنُم ژےٚ ٲسی ییٚمہِ آیہِ سجدٕ کَرٕنۍ، بول کیٛاہ حال ہوگا ییٚلہِ میٛٲنۍ عبادت خۄدایَس برونٛہہ کَنۍ پیٚیہِ، اگر تٔمۍ نُکُس لٲگۍ ژارٕنۍ، میری ایک میرا ایک بھی سجدہ قابل قبوٗل نہیں ہوگا۔ اوے دوٚپُم میانیو جوانو، یہِ گٔے تِمن لُکن ہٕنٛز حال جو راتوں رات سجدو میں رہتے تھے، آو تقوا سے دوری کرنے والو جوانو، آؤ ان متقیوں کو پہلے دیکھو سنو، یمن رب کائنات دِون اورے جنت بشارت، لیکن سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ یمس نبی دِون جنت بشارت، مگر یتھے قرآن مجید کانٛہہ آیت بوزن یم یون پتھر لانہ گش پیون گشی گژھن تاری، اتی وارہ کال یون حسس منز، اتی تلن کج اتھس کیتھ دپن لما ولدت نیون، خدایا مےٚ کیٛازِ دِژا پننہِ ماجہِ جنم؟ عمر کیو دلیٖل ژٕ کیٛازِ ودان؟ دوٚپمے کاش بہٕ یہِ کٔج آسہا، مےٚ آسہِ ہا نہٕ قبرِ منٛز حِساب کِتابٕے۔ میٲنۍ تِم جوان گژھن بیدار یِمن نہٕ نمازن ہُنٛد لایہِ خۄیی، میانہِ تِم بیٚنہِ گژھن بیدار یِمو نمازن عبادتن تہٕ تقواس چھُٹی تھٲمٕژ کٔرِتھ، بے حیٲیی ہُنٛد بازار گرم کوٚرمُت، برٲین ہُنٛد بازار گرم کوٚرمُت، آخرت تہٕ قبر ژھٕنۍ منٛز مُجرٲیِتھ، اُن کو سونچنا چاہیے یِم دربارِ رسوٗلٕکۍ یِم تقوا وٲلۍ یِمن قرآن نٲزِل شانس منٛز گژھن، مگر توتہِ دپن کاش أسۍ انسان بجایے لٔکٕر آسہا، اَسہِ آسہِ ہا نہٕ قبرِ منٛز۔ سیدنا فاروق اعظم ودان یوٗتاہ ودان یوٗتاہ، یپٲرۍ آسن گٔمٕتۍ نِشان تٔرمٕتۍ ودان ودان، عمر کیوں روتے ہو؟ دپان ڈرن چھُس قبر مےٚ جانا، تنہائی کے گھر میں جا کے حساب دینا ہے، نہ جانے میرا کیا حال ہوگا۔ آو عیز دۄہ نماز پرن والیو جوانو، مےٚ تُمیں بتانا چاہتا ہوں، میانیو بُزرگو یِم نہٕ پننِس عیالس نمازِ ہِنٛدۍ پابند بناون، آو ماہِ رمضانس منٛز دہ دۄہ روزدر تھٲیِتھ گُمراہ گژھن والیو، مےٚ تُمیں بتانا چاہتا ہوں۔ ییٚلہِ عید یِوان سیدنا فاروق اعظم سٲری پیارن عید نمازِ یی امیر المومنین، لیکن اورٕ چھُن نہٕ نُنٕے، یار گٔے ژھانڈن ژھانڈن، آی نا امیر المومنین، اما عمر کوٚت گوٚو رضی اللہ عنہ؟ اتہِ ییٚلہِ اندر لُکن مسرت آزے چھِ ییٖتیٛاہ پرٛاران، تِمے استقبالس انتظارس، دوٚپنا عید چھِ تِم نہٕ یِمن روزٕ گٔے قبوٗل، عید چھِ تِم نہٕ یِمن روزٕ گٔے، ہتا خوشی مناین تِمے یِمن روزٕ گٔے۔ میانیو عزیٖزو دوستو، یہِ گٔے عمر فاروق سٕنٛز حالت رضی اللہ عنہ۔ آو غوثِ پاک کیٛاہ چھُ یہِ ونان، شاہی جیٖلان کیٛاہ چھُ یہِ ونان؟ دپان مومِنس چھُ سُہ ہر کانٛہہ دۄہ عید، ییٚمہِ دۄہ یہِ گۄناہ نِش پنُن پان بچا، کیٛاہ مَنٲیِو خوشی؟ أسۍ چھِ دۄہے خوشی مَناوان، اَکہِ دۄہ اکھ خوشی، بیٚیہِ دۄہ بیٛاکھ خوشی، اَکہِ دۄہ گٔے خانٛدرٕچ خوشی، بیٚیہِ دۄہ گٔے نِکٕچ خوشی، بیٚیہِ دۄہ گٔے پٔژھلی ہٕنٛز خوشی، بیٚیہِ دۄہ گٔے باغس نژنٕچ خوشی، بیٚیہِ دۄہ گٔے بیٛاکھ خوشی، لیکِن گۄناہ کرتے کرتے دِن گُزارتے غوثِ پاک فرماوان مومِنس چھِ اصلی خوشی، کیٛاہ ییٚمہِ دۄہ یہِ بولو بولو سٲری ؤنِو، ییٚمہِ دۄہ یہِ گۄناہ نِش بچو، یِہوے دۄہ چھُ أمِس اصلی عید ہُنٛد دۄہ۔ لِہذا میانیو دوستو بُزرگو، آو نوجوانو، آج پوٗرا عہد کرو، پیغام مُصطفیٰ لے کے جاؤ، حضوٗر علیہ السلام آو صحابی، آو سینی یا رسول اللہ، تاڑ نبی تلو مےٚ کر تہٕ کینٛہہ نصیحتا۔ بُخاری و حدیث، صحابی دپان نبی پاکس مےٚ کر، ؤنِو اَڑِ لَٹہِ سٲری مےٚ کر نصیحت، یۄس صاحب صٲبَس أمۍ نصیٖحت کٔر سۄ بوٗزوا تُہۍ سٲری؟ آ یِہوے چھُ پیغام، یی چھُ پیغام مُصطفیٰ۔ صحابی دپان آو سینی یا رسول اللہ، مےٚ کر تہٕ کینٛہہ نصیٖحت، نصیٖحت
بزرگن نشل ایچو گزن تو انہوں نے ایچ کرو کیا نصیحہ پیر مریدی چھنس مخالف کے اچھی بات ہے ہمیں سیچ سلسل وابست روزن مگر کس پیر مریدی صرف تبرک تحید لکھنستان نے محدود تھا ہمیں پیر مریدی کے ہمیں دوئی مخشو با ٹھیک ہے تبرک نیون تابیر نیون تبرک نیون لیکن یہ گناہ کی بات نہیں اچھی بات ہے لیکن پیر مریدی ہوں چھن اصل مقصد ہی کے ہمیں اصل مقصد چھ عوام جوڑن خدا یست رسول خدا یست عوام دل صاحب عوام چھے نہج نین رسول کریم انہوں نے اطاعت سانت ہے ہمیں ایچ مقصد پیر بری اوید اب آلہ حضرت امام احمد رضا محدث بریلی بیر حمدللہ فرمو کہ اس پیر بنائی ہوں ہمیں سڑے گرنے چور شرط کل شرط انہیں سہری این کل پیر چھن بناؤن کل شرط کیسے سازے اللہ اس نے متقی بنائی یہ مجھے نصیحت کری ہوا ہے شرط کل شرط کیسے سازے مگر آج چھو الٹ گمت اگر پیر استعید چلے ہو اصل پائیں حاجت رہا تو پیور پیر چھو پاتسو نماز بردن ریش تھیتن سنت پہلتن یا مد پہلتن حاجت گیسی نہیں ہو رہا ہے باقی چھنگارہ دیش کے لیکن یہ پیر مریدی کا مسئلہ نہیں ہے حضرت جنید بغدادی رضی اللہ عنہ کے شاہ سہلہ دون رتن بیوٹ دربار اسم دائرے دراؤ جنید بغدادی انتر سامان تھی دھونے گریس بیٹھ پان کرنے تھا تو کھورن گریس مہمان کو بڑھ حیران دو یہ کت میزبان ہے اس میں پانے دیوان سامان دی دولیت میں کھارن گریس تھی پانے یہ کت میزبان ہے نیارن نیارن تم نے سیو میں آئینی مہمان ہے چاکہ یہ زیر اپنے اس گھر مگر چاکہ انتی نیسی کیا کرنے اسو کام دبن حضرت تو ایتی وہنوی نیسی کیا جو اسو کام دبن اچھا بانوائی دبن بہت آیا سا ایک مقصد گھر مگر یہ دربار اسمان میلے